线路输入。 线路输入。 محمد وآل محمد صلوات. اللهم صل على. السلام عليكم ورحمة الله وبركاته. وعليكم السلام ورحمة الله. لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله ونعم الوكيل ونعم المولى ونعم النصير. أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة لأهل التقوى واليقين، والصلاة والسلام على سيدنا ونبينا وشفيعنا وحبيب قلوبنا وطبيب نفوسنا، جد الحسن والحسين أبي القاسم محمد. اللهم صل على محمد وآل محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين. ولعنة الله على أعدائهم أجمعين. أما بعد، فقد قال الله تبارك وتعالى في القرآن الكريم: بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. صدق الله العلي العظيم. صلوات. اللهم صل على محمد وآل محمد. الہی و سیدی و مولائی، پروردگارا، یہِ سٲنۍ مجلس تھٲیزِ قبول۔ پروردگارا، ییٚمہِ مجلس منٛز کٔرۍزٮ۪ن خوشنوٗد امام زمان علیہ الصلوۃ والسلام۔ پروردگارا، یس یہِ مشکلاتس کر آسان۔ شفیعُن أزکہِ شبُک شہید حضرت باب الحوائج موسیٰ بن جعفر علیہ الصلوۃ والسلام۔ یس یہِ تمنا، یس یہِ آرزو، یس یہِ مراد، یس یہِ مقصد، پروردگارا، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدۍ نامنام حاجات روا، حاضریٖنن حاجات روا۔ پروردگارا، بیماردارن، مریضدارن کر شفائے کامل عطا۔ مد نظر بیمار ہسپتالن منٛز، گرن منٛز، خصوصاً حاضریٖنن منٛز کانٛہہ بیمار، پروردگارا، بحق امام موسیٰ کاظم علیہ الصلوۃ والسلام، پرٛٮ۪تھ کٲنٛسہِ بیمارس، مریضس کر پننہِ شفا خانُک شفا عطا، پننہِ دوا خانُک دوا کرُکھ عطا۔ بجاہ محمد و آل محمد، پروردگارا، یس یہِ مشکلاتس کر آسان۔ پروردگارا، دست مبارک امام موسیٰ کاظم علیہ الصلوۃ والسلام، بے اولادن کر اولاد صالح عطا، بے روزگارن کر حلال روزی عطا، طالب علم کر کامیاب، علماء دین، مراجع کرام، علماء ربانی تھو با صحت و با سلامت، بالخصوص حضرت آیت اللہ سید علی خامنہ ای ولی امر صدیق، بالخصوص حضرت آیت اللہ سیستانی صاحب۔ پروردگارا، پننس حفظ و امانس منٛز کر طول عمر، عزت و عافیت عطا۔ پروردگارا، شفیع چھی محمد و آل محمد صلی اللہ علیہ وسلم۔ حضرت آیت اللہ خامنہ ای صٲب، ولایت فقیہ، رہبر معظم سون۔ پروردگارا، أمۍ سُنٛد سایہِ تھاو اَسہِ بحال۔ یِم دُنیا نیٖتۍ مومن مومنات، مسلمین مسلمات، اموات حاضرین، تِم کرو غریق برحمت۔ اَسہِ سارنٕے کر حج بیت اللہ، زیارت چاندہ معصوم پاک علیہ السلام نصیب۔ پروردگارا، بحق محمد و آل محمد سانٮ۪ن گۄنہن کر گُذران۔ بحضور امام موسیٰ کاظم علیہ السلام پرو بلند صلوات۔ اللهم صل على محمد وآل محمد۔ بہرحال، شب چھُ شب مصیبت، شب غم، سُہ شب یتھ شبس منٛز امامتُک سٔتِم ستارٕ چھُ غروب سپدان۔ سُہ شب یتھ شبس منٛز اہل بیت علیہم الصلوۃ والسلامن اکھ بوٚڑ مصیبت، اکھ بوٚڑ المیہ وجودس منٛز یِوان۔ سُہ شب یُس أکِس خاص امام علیہ الصلوۃ والسلام تہٕ تسٕنٛزِ خاص کورِ حضرت معصومہ علیہ السلام تہٕ باقین اولادن یتیٖمی ہُنٛد شب۔ لہذا یتھ شبس منٛز چھُ سٮ۪ٹھٕے پروردگار عالمینس اسہِ خصوصاً دعا کرُن کہِ أسۍ گٔژھۍ نہٕ أمِس امام سٕنٛزِ ولایتہِ، أمِس امام سٕنٛزِ پیروی نِش نٮ۪بر نیرٕنۍ۔ اور اللہ تعالیٰ کٔرِنۍ اَسہِ یُتھُے ہیوٗ شبا سالہِ آیندٕ کاظمینس منٛز نصیب۔ امام سٕنٛز زندگی، امام سٕنٛز سیرت اگر أسۍ وٕچھو، اکثر زندگی امام سٕنٛز روٗز قید خانسٕے منٛز۔ گۄڈٕ کَرٕ عرض أمۍ سٕنٛز دٮ۪د حضرت حمیدہ یا حمیدہ، دۄنوَے چھِس یِوان وننہٕ۔ أمِس متعلق فرماوان، اَکہِ دۄہ آو شخص اکھ در خدمت امام موسیٰ کاظم علیہ الصلوۃ والسلام۔ امہِ پتہٕ اوس یہِ امام علیہ السلامس سوال کران، دپان، یا امام، مےٚ حض ٲسۍ مسٲیل، حجٕکۍ مسٲیل، واریاہ سخت مسٲیل چھِ حجٕکۍ مسٲیل۔ لہذا أمِس حٲج صٲبس انشاءاللہ اللہ تعالیٰ کرِ آیندٕ نصیب۔ حجٕکۍ مسٲیل گژھن اکھ رٮ۪تھ زٕ رٮ۪تھ برونٛہہ پرٛژھٕنۍ، علماہن کُن گژھِ رجوع کرُن، کیازِ حج چھُ اکھ سخت تریٖن عمل انسانس، اور یہِ چھُ توے زندگی منٛز اکے لٹہِ أمِس وٲجِب۔ لہذا اگر کانٛہہ رُکُن پھُٹ حجُک، یہِ حج چھُ نوٚو کرُن۔ لہذا پرٛژھُن گژھِ علماہن، رجوع گژھِ کرُن فقہاہن کُن، کہِ اتھ حجس منٛز کم چیٖز چھُ وٲجِب، کم چھُ مستحب، کمو چیٖزو سۭتۍ گژھِ کفارٕ وٲجِب، کمو چیٖزو سۭتۍ گژھِ نہٕ کفارٕ وٲجِب کِہیٖنۍ۔ مثلاً حجس منٛز چھُ انسان گژھِ نہٕ احرام گٔنڈِتھ جدل کرُن، انسان گژھِ نہٕ احرام گٔنڈِتھ عطر لگاوُن، انسانس چھُ احرام پتہٕ پنٕنۍ خاندارِنۍ تِم نامحرم سپدان، ییٖتِس کالس نہٕ یہِ تمِکۍ حجٕکۍ ارکان، ییٖتِس کالس نہٕ طواف نساء یہِ بجا۔ لہذا شخص اکھ آو در خدمت امام، دوٚپنس، یا امام، مےٚ حض چھُ بچہِ سۭتۍ، أمۍ سٕنٛدۍ مسٲیل کٔرۍتو مےٚ بیان۔ امام چھِس فرماوان، گژھ سا ژٕ میانہِ دٮ۪دِ نِش، اکھ روایت لیکھان امام جعفر صادق علیہ السلام نِش آو، دوٚپنس، گژھ سا ژٕ میانہِ خاندارنہِ نِش، حضرت حمیدہ خاتوٗن، أمِس نِش گژھ، پنٕنۍ خاندارِنۍ سوزُن، یہِ بچہِ یا خاندارِنۍ سوزُن، وَنہِ ژےٚ تمام مسٲیل حجٕکۍ أمِس بچس متعلق۔ لہذا وٕچھِو تُہۍ، اکثر یہِ ٲس حبشٕچ روزن واجٮ۪ن۔ اور پروردگار عالم چھُنہٕ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس صُلبس منٛز امام سٕنٛز ولادت نصیب کران کینٛہہ، بلکہِ سُہ خاص یتھ پروردگار عالمن چھُ مطہرہ بنٲومٕتۍ، پاک بنٲومٕتۍ، پاکیزہ بنٲومٕتۍ، یِمن چھُ پروردگار عالم صلٲحیت دیُتمُت۔ نتہٕ ٲس حضرت حمیدہ یۄس کنیز، مگر یِہے بنے دٮ۪د حضرت امام موسیٰ کاظم علیہ الصلوۃ۔ اللهم صل على أمِس نِش آے حضرت امام جعفر صادق سٕنٛدۍ ژور فرزند چھِ أمِس، حضرت حمیدہ یا حمیدہ، أمِس نِش چھُ بدُنیا یِوان۔ اکھ چھُ سون آقا امام موسیٰ کاظم علیہ الصلوۃ والسلام۔ بیٚیہِ چھُ اکھ بچی، ییٚمِس ناو اوس فاطمہ، اور بیٚیِس اوس ناو محمد۔ تہٕ لہذا یِم ژور، یِم زن امام علیہ الصلوۃ والسلام سٕنٛدِ دٮ۪دِ ہٕنٛدِ صُلبہٕ منٛز آے، امام جعفر صادق علیہ السلام سٕنٛدِ صُلبہٕ منٛز آے، تہٕ یتھ أمۍ سٕنٛز دٮ۪د ٲس سٮ۪ٹھاہ فقیہہ ٲس، یعنی سۄ ٲس لُکن درس دِوان، سۄ ٲس لُکن مسٲیِل ہیٚچھناوان۔ امام موسیٰ کاظم علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ پتہٕ دُنیا آے اور تَمہِ پتہٕ زندگی گُزٲر، اور أمۍ سٕنٛدِ زندگی منٛز اوس سٮ۪ٹھاہ سختی، کہِ لیکھان چھُ اکھ روایت 4 ؤری، بیٛاکھ لیکھان 14 ؤرین اوس امام قید خانس۔ اور تَمہِ پتہٕ تہِ اوس پننٮ۪ن دوستن، پننٮ۪ن خصوٗصاً محبیٖنن رہنمٲیی کران۔ اکھ رہنمٲیی اوس کران، امام اوس سیکرٹس ونان، امام اوس راز ونان پاس ورڈ کہِ ذٔریعہٕ۔ یعنی کانٛہہ لفظ اوس دِوان لیکھِتھ، یِمن تُہۍ انگلش پٲٹھۍ شاید چھِو ونان سمبلز۔ یعنی اکھ رمز اوس دِوان، ہُمن اوس پانے تران فکرِ، اسہِ کیٛاہ چھُ وۄنۍ کرُن۔ مثلاً یِتھ پٲٹھۍ جنگس منٛز، یا یِتھ پٲٹھۍ مثلاً جاسوٗسی چھِ کران، یۄس زن مثلاً یِم زن جاسوٗس چھِ آسان، یا یِم تحقیٖقات چھِ کران، یا یِم انکوائری چھِ کران، تِم چھِ پتہٕ کینٛہہ وٲڈٕس تھاوان، سُہ چھُنہٕ بیٚیِس یِوان سمجھ کِہیٖنۍ۔ مثلاً یِم ٲسۍ جنگس منٛز ونان، مثلاً اکھ لفظا یا زہرا، ہُمن اوس پتہ یا زہرا کٔرِتھ چھُ اسہِ یا مٲدان ترٛاوُن یا چھُ اسہِ حملہٕ، سُہ چھُ آسان تِمنٕے پتہ۔ یا تِم ٲسۍ ونان سُہ الف بے یس منٛز ٲسۍ دِوان تِم سیکرٹس یِمن، تمہِ سۭتۍ ٲسۍ یِم پتہٕ فکرِ تران پوٗرٕ کتھ۔ لہذا امام علیہ الصلوۃ والسلام اوس کینٛژن محبن لیکھان جیم، کٲنٛسہِ لیکھان دال، تِم ٲسۍ پنُن پنُن مطلب۔ أکِس لیوٚکھُن جیم، سُہ اوس دَپان شاید امام سُنٛد مقصد چھُ مےٚ چھُ جبل، یعنی پہاڑس پٮ۪ٹھ رٹُن۔ بیٚیِس لیوٚکھُن جیم، تٔمۍ روٚٹ جنوٗن، مثلاً بہلول دانا، تٔمِس بنوو پتہٕ پنُن پان جنوٗنس۔ حالانکہ سُہ اوس عقل مند، ساروی کھۄتہٕ عقل مند، یُس زن بہلول سٕنٛز کہانی گژھن پرنہِ، اکھ خاص حکمت چھُ انسانس حٲصِل سپدان کہِ بہلول کوٗتاہ دانا اوس، بہلولس متعلق کۭژاہ داستان چھُ اَسہِ نقل گژھان اور تِمن منٛز چھُ الحمدللہ اَسہِ اکھ دُنیا اکھ علمُک یِوان۔ خب، مےٚ چھُنہٕ وٕنکیٚس توکُن گژھُن، مگر خود امام علیہ الصلوۃ والسلام سٕنٛدِ زندگی منٛز ییٚمہِ ساتہٕ أسۍ نظر ترٛاوو امام سُنٛد کلام، امام سٕنٛز روِش، امام سٕنٛز سیرت کیٛاہ ٲس، اتھ پٮ۪ٹھ کرو یژھان تُہنٛدِس خدمتس عرض اور مختصراً اور تُہنٛز زحمت کرو تمام۔ صلوات۔ اللهم صل على محمد۔ لہذا أسۍ چھِ ہمیشہِ، أسۍ چھِ آمٕتۍ آز امام موسیٰ کاظم علیہ الصلوۃ والسلام سٕنٛدِس یتھ شہادتس پٮ۪ٹھ تسلی عرض کرنہِ حضرت ولی الامر حضرت صاحب العصر والزمان عجل اللہ تعالیٰ فرجہ الشریف سٕنٛدِس خدمتس منٛز۔ لہذا أسۍ چھِ وِزِ وِزِ امام سُنٛد ذکر کران، امام سُنٛد بوزان، مگر نہ، آز چھُس بہٕ یژھان کہِ امام سُنٛدُے نورانی کلام تۄہہِ برونٛہہ کنہِ پیش کرُن اور مختصر شعر تتھ أکِس نورانی جملس، أکِس نورانی حدیثس تُہنٛدِس خدمتس منٛز عرض کرُن، تاکہ أسۍ تہِ گُزارو سۄ زندگی یۄس امام چھُ اَسہِ نِش یژھان۔ ییٚمِچ سیرت اَسہِ امام موسیٰ کاظم علیہ الصلوۃ والسلام چھُ دِوان۔ خب، امام فرماوان أکِس نورانی جملس منٛز، توجہ تھٲیزیو۔ فرماوان، قال الإمام موسى بن جعفر عليه الصلاة والسلام: اجتهدوا في أن يكون زمانكم 4 ساعات۔ وٕچھِو وۄنۍ دوستو، جوانو، عزیزو، تۄہہِ سارنٕے چھُس، بہرحال گۄڈٕ چھُم پننہِ خٲطرٕ یِم نصیحت، تُہنٛدِ خٲطرٕ الحمدللہ چھُ باعث تذکر، یِم چھِ نصایح پننہِ خٲطرٕ کہِ امام فرماوان، یہِ امامتُک ستِم ستارٕ اَسہِ فرماوان، پننِس وقتس کٔرِو قدر، پنُن وقت کٔرِو تقسیٖم ژۄن حصن منٛز۔ کٔژَن حصن منٛز؟ ژۄن حصن منٛز۔ یعنی اگر 24 اورز، اگر 24 گٲنٛٹہٕ چھِ دۄہ رات، یِم کٔرۍتو ژۄن حصن منٛز تقسیٖم۔ امام سٕنٛز سیٖرت، امام سُنٛد نورانی کلام اور امام سٕنٛز زندگی، یہِ چھُ اَسہِ ہیٚچھناوان کہِ یہِ زندگی یہِ نہ بیکار گژھیو، یہِ نہ یہِ زندگی تُہنٛز پگاہ تُہنٛدِ خٲطرٕ وبالِ جان ہیٚکہِ بٔنِتھ۔ یہِ نہ یہِ زندگی یۄس زندگی تُہۍ گُزاران چھِو، یہِ نہ یہِ زندگی پگاہ تُہنٛدِ خٲطرٕ تۄہہِ سختی اور جہنمُک سبب بنہِ۔ لہذا اتھ زندگی کٔرِو رٲچھ، لہذا اتھ زندگی کٔرِو قدر، لہذا اتھ زندگی تُلِو فٲیدٕ۔ پروردگار عالم فرماوان کہِ خداوند عالم قرآن مجیدس منٛز فرماوان، یہِ زندگی یۄس تۄہہِ مےٚ عطا کٔرٕو، یہِ ہسا چھُ تُہنٛدِ خٲطرٕ اکھ امتحان۔ تبارك الذي بيده الملك وهو على كل شيء قدير۔ الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا۔ یعنی یۄس أسۍ یہِ زندگی چھِ گُزاران، یۄس أسۍ یہِ زندگی چھِ، یہِ چھُ امتحان، موت چھُ امتحان، زندگی چھِ امتحان۔ مگر سُے چھُ سکسیس، سُے چھُ کامیاب، یُس اتھ زندگی منٛز اللہ تعالیٰ سُنٛد ذِکر اور یۄس تٔمِس ڈیوٹی آسہِ، سُہ انجام دِیہِ۔ کیٛاہ سا چھُ اَسہِ ڈیوٹی؟ وما خلقت الجن والانس الا ليعبدون۔ خدا ونان، مےٚ کوٚر نہٕ جِن تہٕ انسان خلق مگر یہِ کہِ تِم کرن میٲنۍ عبادت۔ عبادت کتھ ونان؟ وۄنۍ چھِ موضوعات کِتھ پٲٹھۍ گژھو عبادت، یۄس تہِ کٲم أسۍ اللہ تعالیٰ سٕنٛدِ خوشنوٗدی خٲطرٕ کرو، تتھ چھِ ونان عبادت۔ حضرت سید الشہداء علیہ الصلوۃ والسلام فرماوان دعائے عرفس منٛز، پروردگارا، ییٚمۍ ژٕ لوٚبُتھ، یعنی ییٚمِس چٲنۍ معرفت گٔے حٲصِل، پروردگارا، ییٚمِس چٲنۍ شناخت گٔے پٲدٕ، پروردگارا، ییٚمۍ ژٕ زندگی منٛز پنُن ولی بنووُتھ، تٔمِس کیٛاہ گوٚو؟ مگر ییٚمِس خدایا ژٕ رووُتھ، تمام دُنیا میلٮ۪س، تمام زندگی میلٮ۪س، مگر تٔمِس روو کیٛاہ؟ تٔمۍ لوٚب کیٛاہ؟ لہذا ییٚمِس خدا میلیو، تٔمۍ لوٚب پرٛٮ۪تھ کانٛہہ چیٖز۔ اور ییٚمِس خدا میلیو نہٕ، تٔمۍ لوٚب نہٕ کٕہٕنۍ چیٖز۔ بس امام کیٛاہ فرماوان؟ دپان، اجتہدوا فی ان یکون زمانکم اربع ساعات۔ تُہۍ کٔرِو پننِس وقتس قدر۔ تُہۍ کٔرِو پننِس وقتس ژۄن حصن منٛز تقسیٖم۔ یعنی اگر 24 گٲنٛٹن أسۍ ژور حصہٕ کرو، کٔژ کٔژ حصہٕ یِن؟ شےٚ شےٚ حصہٕ۔ جزاک اللہ۔ صلوات۔ اللهم صل على محمد وآل محمد۔ ژۄن حصن منٛز ییٚلہِ تقسیٖم کٔر، کیٛازِ اَسہِ چھُ کَتھ تۄہہِ بوزناوُن، یہِ چھُ ضوٚرَتھ نٮ۪بر گژھِ گژھُن۔ تُہۍ گٔژھِو الحمدللہ بوزٕنۍ، تُہۍ آمٕتۍ چھِو، أسۍ گٔژھۍ با اُمید انشاءاللہ ییٚمہِ مجلس منٛز نیرٕنۍ۔ صلوات پَرُن محمد۔ اللهم صل على محمد۔ بس ییٚلہِ ژۄن حصن منٛز تقسیٖم کوٚر، گۄڈٕنیُک حصہٕ فرماوان امام کاظم علیہ الصلوۃ والسلام، ساعة لمناجاة اللہ، 6 گٲنٛٹہٕ کر خداوندِ عالمس سۭتۍ مناجات۔ جوانو دوستو، أسۍ کٔژن گٲنٛٹن چھِ خدایس سۭتۍ کتھٕ کران؟ مناجات چھُ ونان، دُعاہس تہٕ مناجاتس منٛز چھِ فرق، توجہ تھٲیزیو۔ مناجات چھُ ونان تتھ یُس نجوا، نجوا گوٚو کنس تل چھِ أسۍ بوزناوان، یعنی خدا تہٕ بندے یوت چھُ اتھ منٛز آسان۔ اللہ تعالیٰ چھِ أسۍ نماز، یہِ چھُ اکھ مناجات۔ دُعا گوٚو یُس اکھ دُعا گوٚو یُس أسۍ کران چھِ جمعیتس منٛز۔ بیٛاکھ گوٚو مناجات، یِتھ پٲٹھۍ تُہۍ پران چھِو مناجات امیر المومنین علیہ الصلوۃ والسلام۔ مناجات چھِ أسۍ پران، مولایا مولا، اے میانہِ مولا، انت الراحم وانا المرحوم۔ خدایا، ژٕ چھُکھ رحم کرن وول اور بہٕ چھُس سُہ ییٚمِس پٮ۪ٹھ رحم چھُ یِوان کرنہٕ۔ وهل يرحم المرحوم الا الرحمن۔ کُس چھُ خدایا وۄنۍ سُہ یُس تٔمِس پٮ۪ٹھ رحم کرِ یُس رحمس لایق آسہِ۔ لہذا مناجات کیٛاہ گوٚو؟ مناجات گژھِ کرُن۔ نماز مۄکلو فوراً گژھِ نہٕ نمازِ پٮ۪ٹھ تھوٚد وۄتھُن۔ یہِ اکھ تسبیح حضرت زہرا، یہِ چھُ اکھ مناجات پروردگار عالمس۔ توے چھُ اسہِ اکثر علماء تہِ فرماوان، یہِ گژھِ پانس پانس پرٕنۍ، مگر پرٕنۍ گژھِ۔ قطعاً گژھِ نہٕ وٲجِب نمازِ پرُن ترٛاوُن، یہِ چھِ تسبیحات زہرا سلام، یہِ گژھِ پرٕنۍ۔ اتھ چھُ اکثر ثواب دِوان، نوافلن ہٕنٛدۍ ثواب دِوان۔ مگر اَمیُک مطلب گوٚو نہٕ بہٕ پرٕ تسبیح تہٕ نافلہٕ ترٛاوٕ، نہ، نافلہٕ چھُ پننہِ جایہِ۔ مگر تسبیح زہرا سلام اللہ علیہس چھُ بہرحال ثواب۔ یِتھ پٲٹھۍ اُستاد فرماوان، دَپان، یِتھ پٲٹھۍ وٲجِب چیٖز چھِ أسۍ پالان، سۭتۍ سۭتۍ گژھِ سُنت پالٕنۍ۔ وٲجِب چیٖز کیٛاہ گوٚو؟ اکھ بوٚڑ پلہ چھِ أسۍ لاگان کُنہِ جایہِ، مکان ہنا چھِ بناوٕنۍ، أسۍ چھِ پتہٕ بٔڑ کٔنۍ تھاوان۔ یہِ کٔنۍ اورٕ یورٕ گٔژھ نہٕ ڈلٕنۍ، پتہٕ چھِ أسۍ لۄکٕٹۍ لۄکٕٹۍ کنہِ پھٔلۍ اَتھ أنٛدۍ أنٛدۍ ڈکھ۔ یِتھَے پٲٹھۍ یہِ بٔڑ کٔنۍ چھِ نماز واجبات۔ یِم کٔنۍ یُس أسۍ أنٛدۍ أنٛدۍ اَتھ چھِ کران، یِم گٔے نوافل، تاکہِ اگر ہُتھ منٛز اتار چڑھاو گوٚو اَسہِ، یِم دِن کرن اَتھ ڈکھ۔ لہذا مناجات خدا کٔرِو۔ گۄڈٕنیُک وَنان امام موسیٰ کاظم، مناجات خدایس مٔنٛگِو۔ پروردگار عالم چھُنہٕ کُنہِ جایہِ وَنان کہِ تُہۍ کٔرِو سوال، بہٕ کَرٕ عطا، نہ، بلکہِ خدا وَنان، تُہۍ کٔرِو مےٚ آلو، ادعونی استجب لکم، آلو کٔرِو، بہٕ ہا کَرو تُہُنٛد آلو، لبیک کَرو۔ ژٕ وَنکھ مےٚ یا ربی، بہٕ وَنے عبدی۔ صلوات پٔرِو۔ اللهم صل على محمد۔ لہذا یہِ عبدی گژھِ صحیح گژھُن۔ خداوند عالم سُنٛد یہِ عبدی چھُ اَسہِ زینُن، یہِ لبیک چھُ خدایس کرُن۔ اور تَمہِ پتہٕ ییٚلہِ خدا، تُہۍ چھِو مثلاً اکھ بچہِ چھُ یژھان پننِس مٲلِس ماجہِ نِش کانٛہہ چیٖز ہیوٚن، تُہۍ چھِو بچہِ گۄڈٕ مٲلِس تعریٖف کران، بابا، ژٕ ہا چھُکھ مےٚ اصل، ژٕ ہا چھُکھ فلٲنۍ، ژٕ ہا چھُکھ فِستٲنۍ۔ مٲلِس تران فِکرِ، کتھ تام چیٖزس چھُ أمِس مٲل پھیوٚمُت۔ پتہٕ چھُس ونان، وۄنۍ وَن تس سیوٚدُے کیٛاہ گژھِ، پتہٕ چھُس یہِ دِوان۔ اگر یہِ بچہِ گۄڈے وَنہِ، بابا، مےٚ دِ، بہٕ دَپس، ہے، کر سا ژھۄپہٕ، یہِ لگی نہٕ ژےٚ۔ البتہ مول چھُ یہِ تہِ، اگر بچہِ مٲلِس تعریٖف کٔرِتھ وَنہِ، بابا، شرٛاکھ تہِ دی سا۔ لہذا سوال کرُن گوٚو اکھ، بیٛاکھ گوٚو آلو کرُن۔ یِتھ پٲٹھۍ أسۍ مٲلِس چھِ آلو کران، ماجہِ چھِ آلو کران، ہا بابا، ژٕ وَنان تورٕ وَنہٕ گوٚبریا۔ یِتھَے پٲٹھۍ خدا وَنان، مےٚ کٔرِو آلو، بہٕ ہا دِمو واپس تۄہہِ جواب۔ لہذا گۄڈٕنیُک چھُ مناجات۔ مناجات ہیٚچھِو پَرُن۔ مناجات پٔرِو۔ چھُو تُہۍ مفاتیح الجنانس منٛز شیخ عباس قمی علی اللہ مقام کۭتیاہ مناجات چھِ تھٲومٕتۍ۔ مناجات ہیٚچھِو، مناجات پٔرِو۔ مناجات کیٛاہ گوٚو؟ خدا تہٕ بندس درمیان کلام کرُن۔ اور یہِ مناجات گژھِ سٮ۪ٹھٕے عظیٖم مناجات انسانس گژھُن۔ اور خداوند عالمس یہِ کہِ پروردگار عالم چھُ زانان، یِتھ پٲٹھۍ أسۍ یتھ دعائے ماہ رجبس منٛز چھِ پران، اعطنی بمسألتی جمیع خیر الدنیا و جمیع خیر الآخرہ، واصرف عنی بمسألتی جمیع شر الدنیا و شر الآخرہ۔ أسۍ چھِ خدایس ونان، یا من ارجو لکل خیر، اے سُہ خدا ییٚمِس نِش مےٚ پرٛٮ۪تھ کانٛہہ اُمید چھُ اور یُس مےٚ پرٛٮ۪تھ کُنہِ شرٕ نِش چھُ بچاوان۔ خدایا، یُس ژےٚ سوال چھُے کران، تٔمِس تہِ چھُکھ عطا کران، یُس نہٕ منٛگان چھُے، تٔمِس تہِ چھُکھ عطا کران۔ مگر بہٕ چھُسے وۄنۍ سوال کران، مےٚ کر دُنیاہُک خیر تہٕ ٲخرتُک خیر عطا۔ صلوات۔ اللهم صل على محمد۔ بس گۄڈٕنیُک چھُ مناجات، خداوند عالمس کرُن مناجات۔ دوٚیِم فرماوان، وساعة لأمر المعاش۔ دوٚیِم 6 گٲنٛٹہٕ تھٲے امام موسیٰ کاظم علیہ الصلوۃ والسلامن، فرماوان، دوٚیِم یُس تۄہہِ وقتُک دوٚیِم حصہٕ چھُ، یہِ تھٲیتو امرِ معاش خٲطرٕ۔ یعنی کارٕبار کٔرِو حلال کارٕبار، حلال زیٖنِو، بیکار مہٕ بِہِو۔ بیکار بِہِو، اللہ تعالیٰ تہِ چھُ ناراض، پیغمبر تہِ چھُ ناراض اور اہل بیت علیہ السلام۔ بیکارس چھُنہٕ کُنہِ جایہِ کانٛہہ رٲضۍ، حتیٰ گرس منٛز تہِ، محلس منٛز تہِ یِوان تہٕ بیٚہوان پیٚنٛجہِ لاگنہِ۔ نہ، یا وۄتھِ، توے کوٚر مےٚ عرض اَکہِ دۄہ نمازِ جمعہس پٮ۪ٹھ کہِ امام صادق علیہ الصلوۃ والسلام فرماوان کہِ یُس بیکار چھُ گژھان، أمِس نِش چھِ پتہٕ زٕے چیٖز وجوٗدس منٛز یِوان۔ یا چھُ یہِ فتنہٕ تُلان، ییٚلہِ بیکارا گوٚو، ییٚلہِ نہٕ کٲما روٗدُس، پتہٕ گٔے ژۄیہِ بناونہِ، پتہٕ گوٚو دُکانن پٮ۪ٹھ بِہُن، پتہٕ گوٚو اکھ أکِس سٕنٛدِس گرس منٛز اکھ بیٚیہِ سٕنٛز غٲبت کرٕنۍ۔ کارا ما چھُس؟ اگر یہِ واقعاً کارمند آسہِ ہا، اگر یہِ پٔزۍ پٲٹھۍ حلال، ییٚمِس آسہِ ہا نہٕ بِچارس فرصتٕے یِمن پینجن پٮ۪ٹھ بیٚہنٕچ۔ مگر ییٚلہِ یہِ بیکار گوٚو، اکھ تُلہِ فتنہٕ، دوٚیِم گژھِ شہوتس منٛز گرفتار۔ شہوتس منٛز گژھِ گرفتار۔ مثلاً، جوان اکھ چھُ الحمدللہ پٔرِتھ ہیٚکہِ کِتاب، نیٹس ہیٚکہِ اصل یوٗز کٔرِتھ، نیٹس پٮ۪ٹھ ہیٚکہِ کِتابہٕ 10 بوٗزِتھ، نیٹس پٮ۪ٹھ ہیٚکہِ 10 علماہن ہٕنٛز خطابات بوٗزِتھ، حدیث بوٗزِتھ، مگر یِہوٚے جوان تُلہِ یِہوٚے نیٹ، ییٚلہِ بیکار چھُ، اَمہِ پتہٕ لاگہِ غلط چیٖز وٕچھِنۍ، غلط کومنٹس کرٕنۍ، ییٚمہِ سۭتۍ یہِ تہِ مُصیٖبتس منٛز لگہِ، أمۍ سُنٛد قوم تہِ مُصیٖبتس منٛز گژھِ ڈُبِتھ اور پنُن پان چھُ أمۍ ڈُبومُت۔ لہذا بیکار مہٕ بِہِو جوانو، زمیٖندٲری چھِ زمیٖندٲری کٔرِو۔ امام موسیٰ کاظم علیہ الصلوۃ والسلامس اوس سٮ۪ٹھاہ لُکن ہٕنٛدِ طرفہٕ واتان، مال واتان، مالِ امام، خُمُس، زکوٰۃ، حتیٰ لیکھان ییٚمہِ ساتہٕ امام نیشاپوری اوس أمِس نِش یِوان اور تَمہِ پتہٕ اوس امامس اوٗنٹن پٮ۪ٹھ انان مالِ امام۔ اور تَمہِ پتہٕ تہِ وٕچھُکھ امام مٔزوٗرۍ کران، تَمہِ پتہٕ تہِ وٕچھُکھ امام کسبِ معاش کران امام علیہ الصلوۃ والسلام۔ لہذا بیکار مہٕ بِہِو، حلال کٲم، حلال روزی۔ توے فرماوان عبادتس اگر 10 جُز چھِ، نو جُز چھِ عبادتس صرف یہِ کہِ انسان گژھِ حلال چیٖز حٲصِل۔ اکھ چیٖز چھُس نماز۔ وۄنۍ پرِ کانٛہہ نماز تہِ پتہٕ ژٹہِ لُکن بیرٕ تہِ۔ وۄنۍ پرِ کانٛہہ نماز پتہٕ تھاوِ لُکن وتھ تہِ ژٔٹِتھ۔ وۄنۍ پرِ نماز تہِ اور بچن انہِ حرام تہِ گرٕ۔ یہِ کُس تعاوُن چھُ؟ یہِ عبادت۔ توے امام حسین علیہ الصلوۃ والسلام فرماوان اتھ روزِ عاشوراہس منٛز، دوٚپنس، بایہِ یِمن چھُنہٕ اثرٕے گژھان، ژٕ وقتُک امام چھُکھ۔ دوٚپنس، بیٚنہِ تہِ، یِہِنٛد شِکم چھُ حرامو سۭتۍ بٔرِتھ، یِہٕنٛز نماز چھِ بیکار، یِہِنٛد روزٕ چھِ بیکار، یِمن تبلیغ کرُن امہِ مۄکھٕ حجت کرٕ بہٕ تمام۔ نتہٕ چھُ امام حسین علیہ السلام بہ علمِ امامت زانان، یِمن ہا گژھِ نہٕ میانہِ کتھِ ہُنٛد اثرا کِہیٖنۍ۔ یہِ اَسہِ وٕنکیٚس گوٚو گرن منٛز، مٲلۍ سُنٛد اثرٕے چھُنہٕ بچس گژھان، ماجہِ ہٕنٛز کتھٕے چھنہٕ کورِ یپان۔ بُزرگ ییٚلہِ وتہِ پکان، برونٛہہ ٲسۍ الحمدللہ جوان ٲسۍ ژلان اورٕ یورٕ۔ آز چھُ آسان سگریٹ ہنا ٲسس منٛز برونٛہہ کنہِ ٲسِس کھڑا۔ یہِ حیا گوٚو ختم۔ کیازِ؟ شِکمن منٛز ژاو حرام۔ یا چھُنہٕ تربیت اَسہِ گژھان قرآنٕچ تربیت۔ برونٛہہ اوس عقیٖدٕ، علماہن اوس احترام، طالب علمن اوس احترام، بُزرگس اوس احترام، ماجہِ اوس احترام، نانہِ اوس احترام۔ آز چھِ سٲری وَنان، نہ، میانہِ کھۄتہٕ چھا کانٛہہ؟ زٕ کِتابہٕ پٔرِتھ باسان تٔمِس، بس، بٕے یوت چھُس یَتھ علاقَس منٛز، بیٚیہِ چھُنہٕ کٕہٕنۍ۔ لہذا امرِ معاش گٔژھِو پنُن حلال چیٖز اپنٲیِو۔ امام موسیٰ کاظم علیہ الصلوۃ والسلام سٕنٛدِس باغس منٛز آسان اکھ غلام، اور یہِ غلام کیٛاہ کران؟ یہِ آسان خۄرمہٕ امام سٕنٛدِ خٲطرٕ تُلان، کیٛازِ واریاہ بوٚڑ باغ اوس امام موسیٰ کاظم علیہ السلامس۔ تہٕ تَمہِ پتہٕ اوس یہِ خۄرمہٕ تُلان، کینٛژھا ترٛاوان ٹوکرِ منٛز، کینٛژھا اوس لگاوان دیوار پٔتۍ کِنۍ۔ پتہٕ اوس شامس گژھان، انان ٹھیلہٕ تہٕ نِوان گرٕ۔ أکۍ غلامن وُچھ امام سٕنٛدِ وزیرن، دپان، یہِ گوٚو دوران دوران۔ بہرحال پزِ ہس نہٕ، آبِ روزی چھُ آسان بوٚڑ خطرناک چیٖز۔ یہِ گوٚو امام سٕنٛدِس خدمت، یا امام، کیٛاہ سا؟ ہے، یہِ غلام اکھ چھُ أمِس نہٕ تنخواہ تہِ تھٲومٕژ، یہِ ہسا چھُ بیٚیہِ ژوٗر تہِ کران۔ امام دوٚپُس، ژٕ نیر۔ یعنی امامس گوٚو نہٕ خۄش کٲنٛسہِ ہٕنٛز غٲبت کرٕنۍ، حالانکہ ژوٗر ٲس نہٕ۔ امام دوٚپُس، ژٕ نیر۔ دپان، بُلووُن یہِ غلام۔ دوٚپُس، تَل سا یوٗرۍ وَلہٕ۔ دوٚپُس، ژٕ چھُے نا یُس ژےٚ تنخواہ مےٚ دیُتُے، ژٕ چھُکھ نا اَتھ نِش سیر گژھان؟ دوٚپُس، نہ حظ اِمام، بے شک چھُس گژھان۔ اَکہِ وقتہٕ چھُ آسان اِنسان بۄچھِ ہوٚت، تَوَے چھُ ہٮ۪کان ژوٗر کٔرِتھ۔ بیٚیہِ وقتہٕ دوٚپُس، کِنہٕ تأمیٖنِ لباس چھُنہٕ یہِ گژھان؟ مثلاً، خانٛدارنہِ لوٚگ گرِ شور، نہ سا بَچَس چھُ یہِ لباس، بِچارَس چھُسٕے نہٕ، تیٚلہِ چھُ ژوٗر کران۔ کُنہِ وقتہٕ چھُ بچہٕ لاگان، نہ سا یہِ گژھِ مےٚ آسُن، مٲلِس چھُیی نہٕ، آبِ روزی چھُ مٲلِس گژھان۔ لہذا دوٚپنَس، لباسَس چھُ، دوٚپُس، نہ حظ اِمام۔ دوٚپُس، تیٚلہِ وَن تہٕ تھٔدِ کھۄتہٕ برٛٹھ یہِ ژوٗر کیٛازِ چھُکھ کران؟ دوٚپُس، یا اِمام، اشتہیت شہوت حظ، عادتھا گوٚمُت۔ أڑۍ نٮ۪ماز تہِ پَران، روزٕ تہِ تھاوان، مگر بیٚیہِ اَپُز وَنان، ہے، ژٕ کیٛازِ اَپُز وَنان؟ واللہ، کنٹرولٕے چھُنہٕ گژھان۔ اکھ شخص، اکھ بُزرگ، لۄکچن جوان کورٮ۪ن آسان وتہِ پٮ۪ٹھ وٕچھان۔ ہے، ژےٚ کیٛاہ دٔلیٖل؟ خۄدایَن یہِ تمام چیٖز چھِ سوٗزمٕتۍ، دَپان، مےٚ حظ پَتہٕ عادتھا چھُم گوٚمُت۔ یہِ چھُ خطرناک چیٖز اِنسانَس، کہِ اِنسانَس روزِ کانٛہہ گۄناہ، اِنسانَس روزِ کانٛہہ شہوت تِژھ، یُس أمِس قبرِ ہٕنٛدِس بٔٹھِس تام ژَلہِ نہٕ کِہیٖنۍ۔ تَوَے چھُ اہلِ بیتَن ہُنٛد دامن۔ تَوَے چھُ اَسہِ اہلِ بیتَن ہٕنٛدٮ۪ن مجلسن تہٕ محفلن ہُنٛد ساز کَرُن، ییٚتٮ۪تھ أسۍ ننہِ کہِ أسۍ ما کُنہِ گۄنہَس منٛز گرفتار۔ أکِس شخصس عادت، یہِ اوس استاد جواد نقوی صٲب فرماوان، دوٚپُن، اکھ شخص ہسا آو، سُہ بنوو کلرک أکِس ڈپارٹمنٹس منٛز۔ دپان، یُتھ کاغد أمِس اتھس کٮ۪تھ یِوان، یہِ نِوان ژٔٹۍ ژٔٹۍ۔ اَسہِ دوٚپ، ژےٚ کیٛاہ دٔلیٖل چھے؟ ژٕ کیٛازِ چھُکھ کران؟ سُہ، واللہ، بہٕ نہ حظ چھُس نہٕ زورٕ ژٹان۔ بہٕ اوسُس اَمہِ برونٛہہ سینماہَس منٛز نیٚبرٕ کنہِ، مےٚ ٲسۍ ٹِکٹ دِوان، بہٕ اوسُس ٹِکٹ۔ تَوَے چھُم سُے عادتھا روٗدمُت۔ یُس کاغدات أمِس اَتھس کٮ۪تھ دِوان، سُہ ژھٕنان ژٔٹِتھ۔ لہذا عادت گژھِ نہٕ بنُن، گۄناہ گژھِ نہٕ عادت بنُن، اور عبادت تہِ گژھِ نہٕ عادت بنٕنۍ کِہیٖنۍ۔ مثلاً، اگر نہٕ بہٕ برٛونٛہمِس صفس بیٚہمہٕ، بس، میٛٲنۍ نٮ۪ماز کھسہِ نہٕ تختس، یہِ چھُ عادت۔ اگر نہٕ بہٕ مثلاً یہِ نٮ۪ماز پرٕ، تَوَے وَنان ڈاکٹر، یُس ڈاکٹر چھُ آسان، اورٕ آسہِ پیشنٹ مَران، یہِ بیٚیہِ دُعاے کُمیل پرنہِ، یہِ دُعاے کُمیل چھُس خۄدا واپس چھکان، گژھ، ژٕ گژھ گۄڈٕ أمِس پیشنٹس کر علاج۔ یہِ دُعا چھُ یہِ تیٚلہِ۔ لہذا امام فرماوان، لمعاش، حلال کھیٚیِو جوانو، حلال زیٖنِو۔ اکھ أکِس پٮ۪ٹھ مہٕ تھٲیِو نظر۔ مےٚ کَرِ فلٲنۍ صٲب سونٛچُن نہ۔ تاریخ چھِ گواہ۔ فرعونس ییٖژاہ بادشاہت ٲسِتھ، نمروٗدس ییٖتیٛاہ بادشاہت ٲسِتھ، پتہٕ تہِ کیٛاہ آس حٲصِل؟ ٲخرس کیٛاہ گوٚو؟ غرق گوٚو فرعون، نمروٗد گوٚو غرق، قارون گوٚو غرق، تیٖژاہ دولت ٲسِتھ تہِ۔ مگر بیٚیہِ طرفہٕ وٕچھُن، حضرت موسیٰ علیٰ نبینا السلام، حضرت ابراہیم یُس نارس منٛز تہِ ہیوٚتُن ترٛاوُن، یُس ترٛووُکھ نارس منٛز، مگر تٔمۍ سُنٛد عزت، تٔمۍ سُنٛد آبروٗ، اور آز تام چھُ حضرت ابراہیم سُنٛد ذِکر ییٚلہِ کران چھُ، تَمہِ ساتہٕ چھِ أسۍ وَنان علیہ الصلوۃ والسلام۔ مگر ییٚلہِ ہُمن ہُنٛد ذِکر کران، گۄڈٕ چھِ وَنان لعنت اللہ علیہ۔ لہذا یہِ چھُ اَسہِ ضروٗرت معاش۔ بس امام فرماوان، گۄڈٕنیُک 6 گٲنٛٹہٕ دِ مناجاتس سۭتۍ، دوٚیِم 6 گٲنٛٹہٕ دِ اَتھ معاش خٲطرٕ، یعنی کاروبار کر، حلال کاروبار کر۔ حلال کاروبارس منٛز چھِ زندگی۔ اور ترٛیٚیِم فرماوان، وساعة لمعاشرة الإخوان الثقات الذين يعرفونكم عيوبكم ويخلصون لكم في الباطن۔ دپان، 6 گٲنٛٹہٕ تھاو تِمن دوستن سۭتۍ، اہل و عیالس سۭتۍ، تِمن دوستن، یِم دوست چٲنۍ عٲب پرزناون اور پتہٕ وننَے، خبر دِنَے، نا، ژےٚ منٛز ہا چھُ یہِ عٲب، یہِ کر تہٕ۔ ژےٚ منٛز ہا چھُ یہِ غلطی۔ أسۍ چھِ گژھان ہتک۔ اگر کانٛہہ مےٚ دَپہِ، نہ حظ، مولوی صٲب، یہِ کَتھ حظ ٲس نہٕ صحیح، مےٚ گژھان ہتک۔ ہے، ژٕ کُس بنیوکھ؟ ژٕ بنیوکھ وۄنۍ میانہِ کھۄتہٕ؟ نہ، اگر کَتھ واقعاً حقیٖقت چھُ، ایٚکسیپٹ کٔرِو۔ اور ساروی کھۄتہٕ امام امیر المومنین صٲب فرماوان، میون دوست چھُ سُہ یُس میٲنۍ عٲب ہدی کرِ، بیٚیِس گژھِ نہٕ واتُن۔ امہِ بجایہِ یہِ کہِ بہٕ ونہٕ أمِس صٲبس، ہے، ژےٚ منٛز چھُ یہِ عٲب، بہٕ لگاو کومنٹس لیکھٕنۍ پٔتۍ کِنۍ۔ بہٕ لیکھٕ أمِس، آ، سا گوس، یہِ حدیث گوس غلط، یہِ کتھ ؤنِو نہٕ صحیح کِہیٖنۍ، بہٕ واتناوان 10 کنن۔ نہ، فرماوان، یہِ مہٕ کٔرِو، بلکہِ تِمن دوستن سۭتۍ، تِمن پننٮ۪ن خاص، یِم تۄہہِ دیٖنٕچ رفاقت کرنو، یِم تۄہہِ اخلاص ترٛاونو دِلس منٛز۔ توے ونان، دوست گوٚو سُہ، ییٚمِس وٕچھِتھ خۄدا یاد پیٚیہِ، ییٚمِس وٕچھِتھ قیامت یاد پیٚیہِ، ییٚمِس وٕچھِتھ اِنسانس عبادتس کُن رغبت گژھِ۔ دوست گوٚو نہٕ سُہ، یُس صرف ناٹہٕ کبابہٕ دی، یُس تموکا دی، یہِ گوٚو نہٕ دوست۔ دوست گوٚو سُہ، یُس خۄدا یاد پاوِ۔ حضرت امام خمینی اعلی اللہ مقام صلوات پرو۔ اللهم صل على محمد۔ دپان نجفس منٛز ییٚلہِ امام اوس اور امہِ پتہٕ ییٚلہِ امام ٲسۍ نیران نجفہٕ کٮ۪ن گلین منٛز، لُکھ ٲسۍ پتہٕ ٹایم کران فکس، بجے کٔژ۔ کیازِ امام ٲسۍ پابند وقتٕکۍ۔ ہُم ٲسۍ دَپان، نہ، سٲنۍ گٔر چھےٚ غلط، مگر امام سُنٛد نیرُن اَژُن چھُنہٕ غلط وقتس۔ امام ٲسۍ وقتٕکۍ پابند۔ توے ییٚلہِ امام ٲسۍ تَمہِ ساتہٕ پیرس منٛز اور اَمہِ پتہٕ آو دُنیہُک میٖڈیا برونٛہہ کُن۔ اَسہِ اگر مثلاً اکھ کیمرہ لگہِ، أسۍ چھِ تھوٚد پہن روزان، کیٛاہ سا کیمرہ چھُ لٔگِتھ۔ امامس ٲسۍ 10 کیمرا، 10 میڈیا، انٹرنیشنل برونٛہہ کنہِ۔ امہِ پتہٕ چھُ امامس کرُن کلام، گفتگو۔ امامن دوٚپ بسم اللہ الرحمن الرحیم، شروع کوٚرُن اکھ زٕ کتھٕ، أتھی ترٛٲوٕن دٔچھِنۍ کُن نظر، اوسُس پنُن اولاد احمد خمینی۔ دوٚپنس، جگرا، نمازِ ہُنٛد وقت ما ووت؟ دوٚپنس، اہن حظ باب صٲب۔ امام چھُ تُلان عبا، ترٛاوان نکھن پٮ۪ٹھ تہٕ وۄتھان۔ ہُم میڈیا وٲلۍ دپان، ہے جناب، وٕنکِکۍ MLA، وٕنکِس DC دپان، ہے، اَسہِ یی نا اکھ کیمرا، ژےٚ دُنیہُک کیمرا۔ دوٚپنکھ، وٕنکٮ۪س چھُ ملاقاتِ خدا، لہذا دُنیہُک کنیکشن گژھِ ژھیوٚن۔ لہذا امام ٲسۍ وقتٕکۍ پابند۔ امام ٲسۍ دوران خداے سٕنٛز وتہِ منٛز۔ اَسہِ چھُ مُصیبت یہِ لیکھۍ لیکھۍ امام بارن منٛز، مسجدن منٛز، مجلسن منٛز، یہِ موبایل تھٲیتو توتہِ نمازِ منٛز تِژھ بیل یِوان، اگر نہٕ ہٮ۪س کرِ امامٕے پیٚیہِ محرابس منٛز۔ یہِ کنیکشنٕے چھِنہٕ أسۍ ژٹان واللہ۔ أسۍ کُس بُتھ دِمو پگاہ خدایس؟ یورٕ آسان فون یِوان، یورٕ تُلان، اهدنا الصراط المستقيم۔ بہٕ چھُس وَنان، کیٛاہ بہٕ چھُسے نٮ۪ماز؟ قرآن چھُ أمۍ سٕے وَنان، الذين هم يراءون، یِم ہاوان چھِ پننہِ نٮ۪مازِ۔ نتہٕ چھُ نٮ۪مازِ وقت تھاو بنٛد یا سایلنٹ تھاو، پتہٕ نٮ۪ماز مۄکلٲوِتھ وٕچھ کٲنٛسہِ ما آسہِ مجبوٗری، فون ما آسہِ۔ مگر وقتِ نماز مہٕ ترٛٲیِو ملاقات لُکن۔ ییٚمہِ ساتہٕ خالق سُنٛد ملاقات آسہِ، تَمہِ ساتہٕ گژھِ مخلوٗقن سۭتۍ کنیکشن کٹ کرُن۔ لہذا امام فرماوان، ترٛیٚیِم 6 گٲنٛٹہٕ حظ چھِ اَمہِ خٲطرٕ۔ گژھ برونٛہہ ٲسۍ الحمدللہ علماءن نِش ٲسۍ لُکھ بیٚہوان، طالب علمن نِش ٲسۍ بیٚہوان، أتی ٲسۍ مسلہٕ 10 دریافت کران، أتی ٲسۍ پرٛژھان پنٕنۍ دٲدۍ، أتی یِتھ پٲٹھۍ مےٚ اوترٕ تہِ نمازِ جمعس منٛز عرض کوٚر تُہنٛدِس خدمتس منٛز، دوٚپُن، امام صادق علیہ الصلوۃ والسلامس نِش آو صحابی، ییٚمِس ناو اوس داوود رقی، یاد چھِ حظ؟ داوود رقی آو۔ کۭتیو بوٗز تَتہِ؟ الحمدللہ، ساری بوٗزا۔ داوود رقی، خیر، یِمو بوٗز، یِمن گوٚو بیٚیہِ اَکہِ لَٹہِ، یِمو نہٕ بوٗز، تِم بوزن۔ صلوات پٔرِو۔ مےٚ باسان، تُہۍ تھٔکِو، تیٚلہِ کَرو۔ نہ، نہ، نہ۔ پٔرِو صلوات پٔرِو۔ گوٚو داوود رقی ییٚلہِ ژاو امام سٕنٛدِس خدمتس منٛز، اَمہِ پتہٕ کوٚرُن سوال، یا امام، وضو کِتھ پٲٹھۍ حظ کرُن؟ تُہۍ چھِو زندگی دِوان، حیات دِوان۔ یا ایھا الذین آمنوا استجیبوا للہ وللرسول اذا دعاکم۔ ییٚلہِ پیغمبر، ییٚلہِ خدا تۄہہِ بُلایو، گٔژھِو آلو کٔرِو، لبیک کٔرِو، أتھۍ منٛز چھُو زندگی۔ دوٚپُس، یا امام، تُہۍ چھِو زندگی عطا کران، مےٚ تہِ دِتو زندگی۔ دوٚپُس، کیٛاہ سا چھُ، مےٚ وَن حظ، وضو کِتھ پٲٹھۍ چھُ کَرُن؟ امام چھِس فرمان، اثنین اثنین، دۄیہِ لَٹہِ چھٔلۍ زِ بُتھ، دۄیہِ لَٹہِ چھٔلۍ زِ نَرِ۔ پَتہٕ چھُ مسح یہِ کَرُن۔ ہو، یہِ آو تہٕ یہِ بیوٗٹھ ہوکُن۔ اَمہِ پَتہٕ ژاو بیٛاکھ صحابی داوود زرقی۔ دۄنوٕنی چھُ ناو داوود، رقی تہٕ زرقی۔ زرقی آو، السلام علیک یا ابن رسول اللہ، میانہِ آبہٕ فدا سپنَے۔ حیات چھُو دِوان تُہۍ، مےٚ وَن تہٕ حظ وضو کِتھ پٲٹھۍ کَرِ؟ مےٚ اکثر خطبن منٛز تہِ کوٚر عرض نمازِ جمعس پٮ۪ٹھ کہِ گژھان ٲسِو علماءن نِش، طالب علمس، تَلہٕ حظ یہِ وٕچھ، وضو چھُس بہٕ صحیح کران، تَلہٕ حظ بہٕ چھُس غسل کران، یہِ چھُسا بہٕ صحیح کران، تَلہٕ حظ یہِ نماز وٕچھ بہٕ چھُسا صحیح۔ نہ اَسہِ 40 ؤری، 30 ؤری، 50 ؤری یہِ وضو آسہِ غلط تہٕ سٲنۍ نماز چھِ بٲطِل۔ سون وۄتھُن بِہُن آسہِ نہٕ صحیح، وقتہٕ کِس رہبر، وقتہٕ کِس مجتہد سٕنٛدِس فتواہَس برابر آسہِ نہٕ، أسۍ کَتھ نماز چھِ سارے پَران۔ لہذا دوٚپُس، مولا، مےٚ ؤنۍتو وضو، حیات چھُ دِوان۔ دوٚپنَس، ثلاث ثلاث، ترٛیٚیہِ لَٹہِ چھٔلۍ زِ بُتھ، ترٛیٚیہِ لَٹہِ چھٔلۍ زِ نَرِ۔ داوود رقی گوٚو کھڑا، اے مولا، مےٚ حظ ووٚنُتھ دۄیہِ لَٹہِ، أمِس ووٚنُتھ۔ وۄنۍ ما کہِ خدمت امامس منٛز بے ادب ما ٲسۍ؟ فوراً گژھٮ۪س کھڑا، ہے، کیٛاہ سا ووٚنُتھ؟ نہ، سکوٗن۔ مگر گوٚو بِچور، یہِ کیٛاہ دٔلیٖل گٔے؟ یا توٚگ نہٕ مےٚ بوزُن، یا امامن ما ووٚن بیٚیہِ کانٛہہ؟ نہ، یِہوٚے سوال اوس ہُمِس تہِ، ییٚمِس تہِ۔ ہُمِس ووٚنُن دۄیہِ لٹہِ، ییٚمِس ووٚنُن ترٛیٚیہِ لٹہِ۔ یُتھُے أمِس باسہِ، امامس ترٛٲو نظر، امام چھُ وٕچھان یہِ داوود رقی، یہِ وۄشلیو۔ دوٚپُس، آ داوود رقی، اوس سکوٗنس منٛز روز۔ یہِ نا کلام کر، ژھۄپہٕ کٔرِتھ بیٚہہ۔ امام سُنٛد حُکُم، خاموشی کٔر۔ بہرحال درٛاے دۄنوَے۔ امام سُنٛد حُکُم آو۔ ہفتہٕ گٔژھِتھ آو واپس۔ اَتہِ چھُ داوود رقی بِہِتھ خدمت، کیٛازِ تِم ٲسۍ گژھان علماء نِش ٲسۍ بیٚہوان، امامن نِش ٲسۍ بیٚہوان۔ أتی اگر نہٕ پانس سوال آسہِ ہا، بیٛاکھ صٲب اوس سوال کران، ہُمِس تہِ اوس جواب۔ کُنہِ ساتہٕ چھُنہٕ ذہنَس منٛز یِوان سوال۔ مگر کانٛہہ نفرا آسان اورٕ، تٔمِس آسان تیُتھ سوال اَتھ ذہنَس منٛز، بہٕ دَپان، ہے، یہِ تہِ اوس مےٚ تہِ سوال، شُکُر أمۍ کوٚر سوال، وۄنۍ میلہِ جوابٕے۔ تَوَے ٲسۍ علماہَن ہٕنٛدٮ۪ن یِمَن گَرَن منٛز گژھان، علماء ہٕنٛدٮ۪ن بیٹھکَن منٛز بیٚہوان، کینٛژھا اوس حٲصِل۔ اگر چھِ وۄنۍ یہِ مۄکلیو، وۄنۍ ییٚلہِ گژھان چھِ، تَتہِ چھِ آسان بدلٕے آز مُصیٖبت، تَتہِ چھُ بدلٕے چیٖز آسان تِم منٛگان۔ البتہ سٲری نہٕ، بعض چھِ تِتھۍ۔ لہذا ییٚلہِ یہِ شخص آو، یہِ چھُ داوود رقی بن داوود زرقی ژاو، یا مولا فداک، ہے مولا بلایہِ لگہو، ہے زُو وندو، تۄہہِ حظ کٔرو مےٚ زندگی عطا۔ مولا، تۄہہِ حظ ووٚنوٕ مسلس جواب، مےٚ حظ کٔر خۄدایَن تُہنٛدِ برکتہٕ زندگی عطا۔ یِتھ پٲٹھۍ ییٚتہِ کٔروم زندگی عطا، یِتھے پٲٹھۍ کٔرۍزیوم قیامتس منٛز تہِ زندگی۔ اللهم صل على محمد۔ لہذا امام چھُس ونان، کیٛاہ دٔلیٖل؟ دوٚپُس، مولا، بہٕ حظ چھُس منصور دوانقیَس ہمساے۔ أمِس حظ اوسُکھ ووٚنمُت، ہے، یہِ چھُے پھیوٗرمُت، یہِ نہ چھُے نہٕ وۄنۍ ییٚتہِ، یہِ چھُنہٕ وۄنۍ چانیو صحابیو منٛز کِہیٖنۍ، یہِ حظ چھُ امام جعفر صادق علیہ الصلوۃ والسلام سُنٛد مانن وول۔ دوٚپُس، اچھا۔ دوٚپُس، مولا، تۄہہِ دِژوم زندگی۔ دوٚپُس، ہُمِس وَن، ہُمِس۔ دوٚپُس، أمِس چھِ وُنہِ ہفتس یہِ گوٗنٛجان۔ مےٚ ووٚنُن دۄیہِ لٹہِ، أمِس ووٚنُن، أمِس وَن۔ دوٚپُس، مولا، بہٕ حظ چھُس تٔمِس ہمساے۔ أمِس حظ ٲسٕکھ یِہوٚے خبرا نِمٕژ۔ اَکہِ دۄہ حظ چھُس بہٕ وضوٗ کران، تۄہہِ حظ ووٚنوُ ترٛیٚیہِ لٹہِ چھٔلۍ زِ بُتھ، ترٛیٚیہِ لٹہِ چھٔلۍ زِ۔ یہِ حظ اوسمُت وٕچھان۔ ییٚلہِ مےٚ وضوٗ لوگ مۄکلٲیِتھ، أمۍ حظ سوٗز مےٚ نفر، دوٚپُن، أمِس کٔرِو سا آلو یوٗرۍ۔ ییٚمہِ ساتہٕ بہٕ نیوٗہَس، دوٚپُن، نالہٕ موٚت حظ کوٚرنم۔ اَمہِ پتہٕ چھُم دَپان، منصوٗر، ہے، یِم لُکھ چھِ واللہ بدبخت۔ مےٚ اوترٕ تہِ عرض کوٚر، فتنہٕ وۄتھِ نہٕ کُنہِ جایہِ، اگر اِنسان زبان تھایہِ۔ مگر اَسہِ چھُنہٕ، اَسہِ گژھِ ہوا لاگُن، نار گژھِ، وَسہِ وُنہِ وۄتھنَے، دَہَس چھِ أسۍ ہوا دِوان، یہِ گژھِ تھوٚد وۄتھُن۔ ہے، یِمو لُکو ہا ووٚن مےٚ، ژٕ چھُکھ پھیُرمُت، نہ، نالہٕ موٚت ہا کوٚرنَس، سُہ ہا چھُ میونُے نفر، رَٹہٕ بیٚیہِ گوٚے لَچھ دیٖنار گوٚے ژےٚ عطا۔ اِمام چھُ دَپان، ہُمِس وَن، یُس حدیٖث پَرَن وول چھُ، یُس پنٛنِس پانَس چھُ وَنان، بَس بہٕ چھُس حدیٖث زانان، تٔمِس وَن۔ دَپُس، اِمام سُنٛد حدیٖث کِتھ پٲٹھۍ اوس؟ اِمام چھُ حیات دِوان۔ اگر کٲنٛسہِ ترٛیٚیہِ لَٹہِ ووٚنُن، اگر کٲنٛسہِ دۄیہِ لَٹہِ ووٚنُن، اِمام چھُ ڈاکٹر، اِمامَس چھُ پَتہ کٔمِس دٲدِس، کَتھ دَگہِ کُس دوا چھُ مےٚ عطا۔ صلوات۔ اللهم صل على۔ بس دوستو، اکھ کر عرض تُہنٛدِس خدمتس منٛز، انشاءاللہ تُہنٛز زحمت کر تمام۔ بس ترٛیٚیِم حصہٕ، یُس امہِ زندگی ہُنٛد چھُے، امہِ وقتُک چھُے، یہِ کر تِمن دوستن سۭتۍ، یِم دوست چٲنِس بٲطنس عٲب چھُپاوان، یِم چون عٲب ونن اور ژٕ کرکھ اصلاح۔ یہِ نہٕ تِمن دوستن نِش بیٚہکھ، یِم دوست ژےٚ اتھ زندگی منٛز بغیر یہِ کہِ خدا پاونَے یاد، خدایس نِش دوٗر کرن۔ امام حسین علیہ السلام سٕنٛدِ مجلس منٛز اننَے نہ، امہِ نِش دوٗر کرنَے۔ اکثر چھُنہ مسئلہ، ییٚلہِ کٲنٛسہِ تھوٚد گریڈا کھسان، پتہٕ ونان، ہے، یہِ کیٛاہ گٔے مجلس؟ ہا، اتہِ کیٛاہ سا نیرِ وۄنۍ بِہِتھ؟ اَسہِ چھَنہٕ پتہ کہِ امام بارگاہس منٛز بِہُن، یوٚتَتھ یُن، یہِ کُس گرٕ چھُ، ییٚتہِ گژھِ دعوت آسُن۔ توے چھِ أسۍ آیت اللہ خوانساری فرماوان، کٕہٕنۍ یی نہٕ مجلس حسینی منٛز، ییٖتِس کالس نہٕ امام زمان دستخط۔ اللهم صل على محمد۔ بس ترٛےٚ حصہٕ گٔے۔ ژوٗرِم، وساعة تخلون فيها للذاتكم في غير محرم، وبهذه الساعة تقدرون على ثلاث ساعات۔ بیٚیہِ چھُس وَنان ژوٗرِم حصہٕ، ییٚتٮ۪تھ ژٕ تخلیہ کَرَکھ پَنٕنۍ خواہشات، پَنٕنۍ لذات، مگر نامحرمَن نِش نہٕ کینٛہہ، حرام کامیو سۭتۍ نہٕ کینٛہہ۔ اِنسان ہیٚکہِ ترٛیش چٮ۪تھ، جوٗس چٮ۪تھ، یہِ ترٛیش گژھٮ۪س ختم، مگر بیٛاکھ اِنسان کَرِ أتھۍ ترٛیشہِ خٲطرٕ شراب استعمال۔ اکھ انسان ہیٚکہِ پنٕنۍ لذت حلال غذاہس منٛز کٔرِتھ۔ امیر المومنین علیہ الصلوۃ والسلام گٔے اکہِ دۄہ أکِس مزرعس کُن، اتہِ وُچھُن ایاز اوس تٔمِس ناو۔ ایاز، ژٕ کیٛاہ سا کران؟ مولا، زمیٖندٲری۔ دوٚپُس، مدتٕچ ما چھے ضروٗرت؟ دوٚپُس، مولا، تُہنٛدِ کھۄتہٕ کُس چھُ بہتر؟ امامن تُلۍ پنٕنۍ آستیٖن تھوٚد، لوٚگ أمِس سۭتۍ کٲم کرنہِ۔ جوانو، کٲم چھنہٕ عٲب کینٛہہ، کٲم چھنہٕ ذلالت انسانس دِوان کینٛہہ، بلکہِ ژوٗر چھُ عٲب، منٛگُن چھُ عٲب۔ اکھ أکِس تھپھ دِنۍ چھُ عٲب، حرام کھیوٚن چھُ عٲب، مگر حلال کٲم، مٔزوٗرۍ کرٕنۍ، کنہِ تُلنہِ، زٔمیٖندٲری کرٕنۍ، یہِ چھُ فخر اِنسانس زانُن۔ سٲنۍ امام ٲسۍ کران زٔمیٖندٲری۔ لہذا یہِ گوٚو أمِس برونٛہہ کُن، ییٚلہِ دُپہرُک وقت ووت، امام بہرحال تھٔکۍ، دوٚپُس، "اے ایاز، اَتہِ چھُیا کینٛہہ کھٮ۪نہٕ خٲطرٕ؟" دوٚپُس، "مولا چھُ تہٕ مگر ژےٚ لایق چھُنہٕ کِہیٖنۍ۔" دوٚپُس، "وَلہٕ اَن کیٛاہ چھُ؟" دوٚپُس، "مےٚ حظ چھِ اَلہٕ رَنِمَژٕ، یہِ چھُ یِہوٚے تیٖل تہِ چھُ اوسمُت یِمَن خاص کِہیٖنۍ۔" دوٚپُس، "اَن سا یوٗرۍ۔" امام چھُ تُلان یہِ لُقمہٕ، ترٛاوان چھُ پننِس دہانہِ مُبارکس منٛز۔ اَمہِ پتہٕ چھُ امام دپان، یُتھُے امامن کھیوٚو، سیر گوٚو امام علیہ الصلوۃ والسلام، اَمہِ پتہٕ چھُ وَنان، "شُکُر خۄدایَس کُن، مگر افسوٗس، الویل، الویل، وٲلۍ ٲسِن تِمن شخصن پٮ۪ٹھ یِم یہِ شِکم برن حرام سۭتۍ۔ مےٚ کھیوٚو حلال، اگر کمٕے تہِ اوس، اگر نہٕ کٲشِر پٲٹھۍ ژوٚل تہِ اوس روٚنِتھ، مگر حلال اوس یہِ شِکم کوٚرُم، مگر ویل ٲسِن تِمن یِم ستھ سِنۍ تہِ کھٮ۪ن، مگر تِم آسن حرامٕکۍ ستھ سِنۍ۔" لہذا لذاتن منٛز جوان، ییٚمہِ ساتہٕ الحمدللہ جوان ووت، اتھ سٹیجس پٮ۪ٹھ یہِ کوٗر سٲنۍ، یہِ بیٚنہِ سٲنۍ اتھ سٹیجس پٮ۪ٹھ وٲژ، وۄنۍ چھِ أمِس خانٛدرٕچ ضروٗرت۔ أمِس کٔرِو خانٛدر۔ تَوَے وَنان امام علیہ الصلوۃ والسلام، اگر نہ یہِ مٮ۪وٕ وقتس پٮ۪ٹھ وٲلِو، زٕ چیٖز گژھنو، یا نِیَس کانٛہہ ژوٗرِ، یا گژھِ خراب۔ یِتھَے پٲٹھۍ چھُ اکھ جوان، ییٚلہِ اَتھ جوٲنی ہٕنٛدِس عروجس پٮ۪ٹھ ووت، أمِس چھُ ضروٗرت۔ لہذا خدا وَنان تَوَے قرآنِ مجیدس منٛز، "وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ وَالصَّالِحِينَ مِنْ عِبَادِكُمْ وَإِمَائِكُمْ إِنْ يَكُونُوا فُقَرَاءَ يُغْنِهِمُ اللَّهُ مِنْ فَضْلِهِ۔" اے جوان، ژٕ کیٛازِ چھُکھ کھوژان؟ خانٛدر کر بس، رۄپیہِ چھَم نہٕ، نوکری چھَم نہٕ، مٔزوٗرۍ چھَم نہٕ، کِہیٖنۍ۔ نہ، قرآن چھُ وَنان، ژٕ کر خانٛدر، بہٕ کرتھ غنی۔ تَوَے دَپان، عیال برونٛہہ چھُ اللہ تعالیٰ گۄڈٕ رِزق سوزان، ژٕ نہ چھُکھ نہٕ ذِمہٕ دار۔ ییٚمۍ خۄدایَن ژٕ آز تام واتنووُکھ، سُے واتنایہِ چٲنِس عیالَس تہِ، سُے واتنایہِ چٲنِس نسلَس تہِ۔ لہذا یہِ شیطٲنی وسواس ترٛاو۔ وُنہِ نہ حظ چھُنہٕ یہِ پنٛنٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا۔ کیٛاہ بے سٲہِکی چھِ آسان بِچٲرِس؟ لوٗر چھِ آسان اَتھَس کٮ۪تھ۔ نہ، قرآن وَنان، ژٕ کر خانٛدر، اللہ تعالیٰ کری غنی۔ اور رسول نازنین صلی اللہ علیہ وسلم فرماوان، "النکاح من سنتی"، یہِ چھُ میٲنۍ اکھ سنت۔ یُس یہِ سنت ترٛایہِ، سُہ چھُنہٕ میانہِ منٛز۔ کیٛازِ؟ اگر نہٕ أمِس جوانس حلال پٲٹھۍ ترٛیش میلہِ، یہِ ہیٚکہِ حرام ترٛیش تہِ۔ لہذا اَمیُک گۄناہ نِش بچنہٕ خٲطرٕ۔ لہذا بہرحال چھُس بہٕ عرض کران تُہنٛدِس خدمتس منٛز کہِ اِنسان یُس صُبحٕکۍ پٮ۪ٹھ شام تام بۄچھِ ہوٚت آسہِ، اِنسان درٛاو، بۄچھِ ہوٚت چھُ یہِ اِنسان، ییٚلہِ شامس چھُ یِوان، اکھ حلال ترٛیشہِ گِلاس چھُ چٮ۪وان، أمِس چھُ سٲلِم بۄچھِ گژھان۔ اگر أمِس اَمہِ ساتہٕ ہاکس سۭتۍ بتہٕ دِمو، دپان، "شُکُر خۄدایس کُن، ستو سِنیو کھۄتہٕ تہِ مزٕ چھُ۔" اگر یِہوٚے جوان، یہِ آسہِ نہٕ بۄچھِ ہوٚت کِہیٖنۍ، یہِ آسہِ سیر گوٚمُت نیٚبٕرۍ کِنۍ، ییٚلہِ گرِ واتہِ، اَتہِ ٲسۍتن ستھ سِنۍ، أمِس چھُنہٕ تتھ تہِ یِوان۔ کیٛازِ؟ اگر جوان نیٚبرٕ کنہِ پنٕنۍ أچھ بچایہِ، پنُن شکم بچایہِ، پنٕنۍ شہوت بچایہِ، ییٚلہِ یہِ اِنسان گرٕ واتہِ، أمِس باسہِ خانٛدارِنۍ پنٕنۍ ساروی لڑکِیو ساروی کھۄتہٕ باسٮ۪س خوٗبصوٗرت، کیٛازِ دۄہس بچایہِ یِم أچھ۔ وۄنۍ اگر یِم أچھ آسن دۄہس باقینٕے وٕچھان، شامس دپہِ یہِ خانٛدارنہِ، یہِ کۄس بلاے کھٔژ مےٚ؟ کیٛازِ یہِ چھُنہ سیر آمُت اورٕ گٔژھِتھ۔ لہذا وَنان امام ہمیشہِ، "غضوا ابصار"، پنٕنۍ أچھ تھٲیِو بۄن، حرامس کُن مہٕ گٔژھِو، حرام چٮ۪ن لذاتن منٛز۔ لہذا امام علیہ الصلوۃ والسلام فرماوان، اے دوستو، اے عزیزو، اے نماز گزارو، اے مجلس منٛز روزن والیو، جوانو، بزرگو، یِمن ماجن، یِمن بیٚنٮ۪ن، یِمن کورٮ۪ن چھُس عرض کران، پننِس پانس چھُس نصیحت کران کہِ پنٕنۍ وقت کٔرِو، امام چھُ فرماوان، أزیُک شہیٖد چھُ فرماوان، ژۄن حصن منٛز کٔرِو تقسیٖم۔ اکھ حصہٕ مناجات خدا، بیٛاکھ حصہٕ کٔرِو روزگار پنُن کمٲیِو حلال طریٖقہٕ، بیٛاکھ حصہٕ تھٲیِو دوستن منٛز، علماء نِش، طالب علمن نِش بِہِو اور علم کٔرِو حٲصِل، اور ژوٗرِم حلال لذاتن خٲطرٕ کٔرِو۔ اور یِہوٚے امام فرماوان، تُہۍ ہا ہیٚکِو ہُم ترٛےٚ چیٖز تہِ خۄداے سٕنٛدِ خٲطرٕ کٔرِتھ۔ مثلاً، اگر کانٛہہ حلال کامہِ خٲطرٕ گوٚو، دَپہِ، "خۄدایا، ژٕ روٗزِ رٲضی"، یہِ تہِ گوٚو خۄداے سٕنٛدِ خٲطرٕ۔ اگر کانٛہہ دوستن نِش بیٚیہِ اَمہِ مۄکھٕ، "خۄدایا، بہٕ گوٚژھ چون حُکُم کرُن مانُن، ہیٚچھُن، بہٕ گوٚژھُس حُکمِ خدا، حُکمِ رسول صلی اللہ علیہ وسلم ہیٚچھُن۔ یہِ تہِ چھِ عبادت۔ اور اگر کانٛہہ انسان امہِ مۄکھٕ غذا کھیٚیہِ، امہِ مۄکھٕ خاندر کرِ، امہِ مۄکھٕ أکِس بیٚیِس سٕنٛدِس مثلاً غذاہس منٛز اتھٕ تھایہِ، یُس حلال غذا آسٮ۪س، اور دپہِ، خدا گوٚژھُم رٲضی روزُن، بس یِم 24 گٲنٛٹہٕ گژھن خداے سٕنٛدِ خٲطرٕ منسوخ۔ مگر حصہٕ چھُ پرٛٮ۪تھ کٲنٛسہِ چیٖزس، اور یِہوٚے حصہٕ امام موسیٰ کاظم علیہ السلام أزیُک شہیٖد اَسہِ ہیٚچھناوان۔ اور یہِ شہیٖد، ییٚمِس شہیٖدس سٮ۪ٹھاہ سختی تہِ پیٚیہِ تُلٕنۍ، سٮ۪ٹھاہ مُصیٖبت تُل امام موسیٰ کاظم علیہ السلام۔ توے لیکھان تاریخ کہِ تاریخس منٛز چھُ لیکھِتھ کہِ أمِس امامس اکھ یہِ کہِ یہِ آو زندانس منٛز تھاونہٕ۔ اور زندان تہِ کیُتھ اوس، واقعاً چھُنہٕ قابلِ بیان کینٛہہ کہِ امام یژھان پتھر بِہُن، ٲسۍ نہٕ ہٮ۪کان پتھر بِہِتھ۔ امام بیہن استاد، استاد تہِ ٲسۍ نہٕ ہٮ۪کان پتھر بِہِتھ، کھڑا بِہِتھ کِہیٖنۍ۔ اور امامس اوس تِتھ پٲٹھۍ زنجیٖر، توے لیکھان تاریخ، اور سُہ وقتُک ظالم اوس امامس صبحٲے تہِ اکھ تماچہِ ماران، شامس تہِ اوس اکھ تماچہِ ماران۔ توے دوستو، آمٕتۍ چھُ باب الحوائج سُنٛد شعر چھُ۔ توے لیکھان کہِ ییٚمِس تہِ کانٛہہ مُشکِلات آسہِ، یَس تہِ کانٛہہ حاجت یُس نہٕ روا گژھِ، گٔژھِو باب الحوائج سٕنٛزِ مجلِسہِ منٛز۔ أسی یوت نہٕ کینٛہہ، خطیب بغدادی، اہل سنت، بوٚڑ بار جلیل القدر عالم ونان، دپان، ییٚلہِ تہِ مےٚ مُشکِل اوس یِوان، بہٕ اوسُس کاظمین یِوان، امام موسیٰ کاظم سٕنٛدِس روضس، اور مےٚ اوس مُشکِل آسان گژھان۔ آز ونوس أسۍ اکھ، أسۍ تہِ چھِ مُشکِلن منٛز، اَسہِ تہِ چھِ حاجات، اَسہِ چھِ بٮ۪مار دار، مریض دار، نہ سٲنۍ گۄناہ سبب سپٕدۍ۔ اے باب الحوائج، ییٚمِس یہِ تمنا چھُ، آرزو چھُ، دِلن منٛز چھُ یہِ تمنا ہیوٚتمُت وۄنۍ دفن گژھُن۔ اے باب الحوائج، پرٛٮ۪تھ کٲنٛسہِ چھُکھ بکار یِوان۔ توے لیکھان تاریخ، ترٛٮ۪ن معصومن آو تماچہِ لاینہٕ۔ اکھ حضرت زہرا سلام، کیُتھ تماچہِ امام حسن مجتبیٰ علیہ السلام فرماوان۔ کورِ والیو، اللہ تعالیٰ تھٲینو کورٮ۪ن سلامت۔ جوانو، دپان حض امام حسن مجتبیٰ روایت کران، ییٚلہِ بہٕ تتھ کوچس منٛز ووتُس اور تٔمۍ نازنیٖنس پٮ۪ٹھ ترٛووُن، مےٚ بوٗز آواز، ییٚلہِ مےٚ نظر دِژ، وُچھُم نیزٕ زٔمیٖنس پٮ۪ٹھ پیوٚمُت۔ ہاے خدا۔ دوٚیِم لیکھان، دوٚیِم تماچہِ ییٚمِس معصوٗمس آیہِ لاینہٕ، سُہ گوٚو امام زین العابدین علیہ السلام۔ سُہ امام ییٚمِس زنجیٖر کٔرِتھ، طوق کٔرِتھ، اور تَمہِ پتہٕ نیوٗکھ کربلا پٮ۪ٹھ کوٗفہ، کوٗفہ پٮ۪ٹھ شام نیوٗکھ آبہٕ سوٗر امام زین العابدین علیہ الصلوۃ والسلام۔ اور ترٛیٚیِم لیکھان امام موسیٰ کاظم علیہ الصلوۃ والسلامس آیہِ تماچہِ لاینہٕ۔ لہذا تُہُنٛد وقت دِمہٕ نہٕ، دِل کرو روانہٕ کاظمین شریف۔ ؤلِو پننِس آقس، پننِس مولاہس دِمو تتھ مُصیبتس تسلی۔ وقت کِس امامس، امام زمانہ عجل اللہ تعالیٰ فرجہ الشریفس دِمو تسلی۔ آز چھُ صاحب عزا امام زمان عجل اللہ تعالیٰ فرجہ الشریف۔ امام آسہِ واقعاً تۄہہِ مومنیٖنن ہٕنٛدِ، تۄہہِ مومنیٖنن ہٕنٛدِ، تۄہہِ عزادارن ہٕنٛدِ آہ و نالہٕ بوزان۔ امام کرِ آز پنٕنۍ رحمتٕچ نظر یتھ مجلسہِ پٮ۪ٹھ۔ لہذا لیکھان حض ییٚلہِ امام موسیٰ کاظم علیہ الصلوۃ والسلامس سُہ زہر آو دِنہٕ، ییٚمہِ زہرن تغیٖر کوٚر امام موسیٰ کاظم علیہ الصلوۃ والسلام سُنٛد جسم نازنین۔ لیکھان ییٚمہِ ساتہٕ حض امام آو امہِ زندان منٛز کڑنہٕ، غریبانہ مسافرہ کوٚڑُکھ، امہِ زندان منٛز کوٚڑُکھ مسافر، ترٛووُکھ بغداد کِس کدلس پٮ۪ٹھ۔ اللہ اللہ۔ مگر لیکھان امام سُنٛد صحابی دپان حض، تٔمۍ دیُت نہٕ تٔمِس مسافر پٲٹھۍ۔ دفن گژھنہٕ کینٛہہ، بلکہِ اکھ روایت لیکھان، ترٛٮ۪ن دۄہن آو امام موسیٰ کاظم علیہ الصلوۃ والسلام سُنٛد جنازٕ اتھ بغداد کِس قبرس پٮ۪ٹھ تھاونہٕ۔ لیکھان حض، دپان امامس اوس اللہ اللہ، یہِ صحابی کران روایت، دپان حض ییٚلہِ جنازٕ تُل، وُچھ اَسہِ سنگین چھُ جنازٕ۔ مےٚ دوٚپ، خدایا، اے امام اوس یوٗتاہ نحیف سپُدمُت زندانس منٛز، 14 ؤرین ہُنٛد زندان۔ امامس اوس نہٕ جسم یوٗتاہ سنگین، مگر کیٛاہ وُچھان عزادارو، امام موسیٰ کاظم علیہ السلام سٕنٛدیو دوستدارو، وُچھُن ییٚلہِ جنازٕ ترٛووُکھ کھولُکھ، وُچھُن وُنہِ چھِ زنجیٖر نٲلۍ۔ امام موسیٰ کاظم علیہ الصلوۃ والسلامس آ یِمو زنجیٖرو کیٛاہ کوٚرمُت؟ اللہ اللہ۔ دپان حض امام سُنٛد جسم اوسُکھ شۄکہٕ لد کوٚرمُت۔ یِمو زنجیٖرو سۭتۍ اوس زخمی سپُدمُت سون آقا، سون مولا۔ یوٗتاہ زخمی اوس سپُدمُت۔ اللہ اللہ۔ توے لیکھان، دپان ییٚلہِ یہِ خبر أمِس کورِ نِیَکھ حضرت معصومس، دوٚپُس، باب اوسُے ترٛٮ۪ن دۄہن بغداد کِس کٔدلس پٮ۪ٹھ، بابس ٲسی زنجیٖر نٲلۍ، بابہٕ سُنٛد جسم اوسُے زخمی سپُدمُت۔ اللہ، حضرت معصومہ، اگر ژٕ آسہٕ ہکھ، واللہ برداشت کرٕ ہکھ نہٕ، مگر اے حضرت معصومہ، چون باب اوس صرف زخمی، وۄنۍ بہٕ ہاونے بیٛاکھ کوٗر، سۄ یتیٖم کوٗر، ییٚمہِ بابہٕ سٕنٛدِس جسمس پٮ۪ٹھ سرِ اطہر تہِ وُچھ نہٕ کِہیٖنۍ۔ اللہ اللہ، گٔے ابن زیادس، دوٚپُس، اَسہِ دِ سا انعام۔ دوٚپُکھ، کیُتھ انعام دِمو؟ دوٚپنس، نحن رززنا الصدر۔ اَسہِ ہا کوٚر امام حسینُن جسم پامال۔ اَسہِ ہا أنۍ گُرۍ امام حسینس بدنِ اطہرس پٮ۪ٹھ دورنٲوِتھ۔ لہذا چھُ مستحق زیادٕ انعامٕکۍ۔ اللہ اللہ، اے حضرت معصومہ، چٲنِس بابس ٲسۍ زخمی یٲتۍ لٔگۍمٕتۍ، مگر تٔمِس یتیٖم کورِ، حضرت زہرا سٕنٛزِ کورِ، حضرت سکینہ، بابس وُچھان بنٛد بنٛد، بابس وُچھان زخمی، توے زینب کبریٰ سلام اللہ علیہا فریاد دِوان، وا جداہ، وا رسول اللہ، ہذا حسین بالعراء۔ بابا، ایا حسین سانہِ ہم جام مرمل بالدماء۔ بابا، ایا بوے حسین چھُم خوٗنس منٛز نیران۔ بابا، مقطع الاعضاء، حسین ہسا کوٚرہم بدن پارٕ پارٕ۔ اے بابا، ژٕ چھُکھ نا وُچھان؟ اے میانہِ بٔڑِ باب، قتل الحسین عطشانا۔ اے حسین ہا مورم تریش ہوت۔ اے حسین ہا مورم تریش ہوت۔ اللہ اللہ، بہٕ کر عرض اے معصومہ، پٔزۍ پٲٹھۍ آز آسہِ ماتم بِچھومُت اتھ بغدادس منٛز، کاظمینس منٛز۔ اے معصومہ، ژےٚ اوسُے بوے برونٛہہ کنہِ امام رضا، ییٚمۍ تسلی دیُتُے، مگر آے خدا، امام رضا ووت، دپان نماز جنازٕ پوٚرُن، دفن کوٚرُن پنُن باب، مگر سُہ یتیٖم امام زین العابدین وُچھان بدن سرِ راہ، مگر امام نہٕ ہٮ۪کان کِہیٖنۍ کٔرِتھ۔ امام زار زار ودان، دپان زینب کبریٰ سلام اللہ علیہا ییٚلہِ بدنس نِش وٲژ، زنجیٖر چھِنا کٔڑِتھ، یا ریسمان چھِنا کٔڑِتھ، بس عزادارو جملہٕ بوٗزِو، اے معصومہ، ژےٚ ترٛٲوٕتھ ودنٕچ لار، میانہِ مسافر باب، چون جسم اوسا زخمی، ایا تتھ جسمس ٲسیا وُنہِ زنجیٖر نٲلۍ؟ مگر زینب کبریٰ روایت کران، ییٚلہِ أسۍ امہِ اللہ اللہ قتل گاہ مٔنٛزۍ کٔڑِکھ، دپان ٲسۍ تٔمۍ کورِ لٲے ووکھ، وُچھُن۔ کلام۔ اللہ۔ دوٚپنَس بایو۔